السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ زِ امریٖن بٹ یۄس مٲرٕکھ، یۄس بٲتھ ٲس ونان، ڈسکو ٲس کران، ڈانس ٲس کران، امہِ مزید ٲس سۄ فنی ویڈیو تہِ بناوان اور ٹِک ٹاک تہِ ٲس بناوان۔ سۄ کِتھ پٲٹھۍ مٲرٕکھ اور تٕہٕنٛز فیملی کِتھ پٲٹھۍ چھےٚ وٕنکیٚس ودان، تہِ وٕچھِو تُہۍ یتھ ویڈیوس منٛز اینڈس تام۔ ویڈیو وٕچھزیو اینڈس تام۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرزیو سبسکرایب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تُہُنٛد مول کِتھ پٲٹھۍ چھُ ودان اور بیٚیہِ یہِ کِتھ پٲٹھۍ مٲرٕکھ۔ یہِ ٲس کٲم کران، یہِ ٲس رۄپیہِ 10 زینان، کِتھ پٲٹھۍ ٲس پکناوان گرٕ، کِتھ پٲٹھۍ ٲس، اگر غلطی آسہِ، یہِ چھُ سمجھاوان۔ مطلب، اگر غلطی ہٕنٛز وَتھ آسہِ، دَپُس، "نہ سا، یہِ غلطی ہٕنٛز وَتھ کر سا ترک، یہِ سا یَتھ اَصٕل وَتہِ پٮ۪ٹھ۔" تہٕ تَمہِ پَتہٕ تہِ اَسہِ سۭتۍ کٔرٕن واریاہ کٲم تہٕ اَسہِ وٕچھ نہٕ، اللہ تعالیٰ بچٲیِن، کُنہِ قٕسمٕچ کانٛہہ غلطی۔ शाम के देर वक्त था कि शाम नमाज का टाइम था उस वक्त, जब ये इंसिडेंट हुआ, तो शोर गुल्ला हुआ, तो हम पड़ोसी है यहाँ पर, जब शोर गुल सुना तो हम भी दौड़ के आए, यहाँ देखा कि अमरीन बीच में पड़ी हुई थी, अपने कमरे में ही पड़ी हुई थी, तो वो खून में लथपथ थी। तो जब देखा कि उसकी हालत बहुत क्रिटिकल थी उसमें, फिर हमने उसको हॉस्पिटल वॉस्पिटल लिया, तो लेकिन वहाँ पर वो डेड करार दी गई। وٕچھِو تۄہہِ یہِ ویڈیو کلپ، دپان چھِ یہِ ہسا ٲس شامس پننہِ گرِ بِہِتھ، نیٚبٕرۍ کِنۍ ہسا آیہِ نفر، دوٚپُس، "ہے تَلہٕ سا امریٖن بٹس کٔرِو آلو، اَسہِ ہسا چھِ فلٲنۍ ویڈیو بناوُن، أسۍ ونو أمِس ژٕ ویڈیو دِ تہٕ بنٲیِتھ۔" یُتھُے سۄ نٮ۪بر چھےٚ درٛامٕژ اور یِمو چھُ شوٗٹ کوٚرمُت تٔمِس، سۄ چھکھ مٲرِتھ ژھٕنمٕژ۔ اور یِم بِچٲرۍ چھِ ونان یہِ تہِ اگر أمِس کانٛہہ غلطی ٲس، یِمن اوس گۄڈٕ أمِس وارننگ دیُن۔ اور یپٲرۍ چھُ وننہٕ تَلہٕ یِوان یہِ تہِ زِ أمِس ہسا چھکھ امہِ برونٛہہ تہِ کینٛہہ وارننگ دِژمٕژ۔ کیٛاہ پتہ، اللہ تعالیٰ سورُے زانان بہتر۔ تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق، تہِ ؤنۍزیو تُہۍ کمنٹ سیکشنس منٛز۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔